هي المأوى. عن أبو سعيد الخدري رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم من أكل طيبا وعمل في سنة وأمن الناس بوائقه دخل الجنة. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. مے کر مشکات شریف روایت تو برٹھ کہیں تلاوت حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماون کہ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو من اکل طیبا یس انسان حلال طیب روزی استعمال کرے و عمل فی سنت اور بے کر سنت پہ عمل و امین الناس بوائقہ بے آشن لکھ اندو تکلیفوں نش اندو مصیبت نش اندو ایزا نش محفوظ دخل الجنہ یہ انسان کو جنتس مز داخل. صحابی رسول حضرت ابو سعید خدری کو عرض یا رسول اللہ صلی اللہ علیہ وسلم آج واریہ لکھ ام قسم یعنی واریہن مز یم صفات یم لبن ان ھذا لکثیر حضرت بے شمار لکھ چھ یم عقل طیب تہ استعمال کرن یم سنتن پہ عمل کرن یم نہ لکن تکلیف واتناون نہ کین یعنی صحابان ہن دور صحابہ کرہن عمل تو بے کس کرہن. نبی پاک علیہ السلام فرمو ابو سعید اگر چھ آز بے شمار لکھ البتہ یم پت یم سیقون قرون من بعدی قرون یم زمان پت آسن لکھ اگر چھ کم آسن البتہ امت آسن یمو اعمال نش بانج امتس مز آسن یم اعمال افراد آسن یم حلال تہ آسن استعمال کرن افراد آسن یم سنتن پہ عمل آسن کرن افراد آسن یم لکن تکلیف آسن واتناون اخ آسان وقت وی حضرت رسول اکرم صلی اللہ علیہ وسلم و جنتس مز داخل گسنس گنڈک عمل کہ انسان کھی حلال تو طیب روزی دویم عمل کہ سنتن پہ کر عمل تریم کہ لکن واتن تکلیف یمس مز یم تر چیز آسن سو انسان گو جنتس مز داخل آسان تو یفن شارٹ فارمولہ جنتس مز واتنس. حضرت ابو سعید رضی اللہ تعالی عنہ لکٹ صحابی رسول صلی اللہ علیہ وسلم یم سات جنگ احد گو حضرت ابو سعید اس تم سات اردہ وہر چودہ وہر اس حضرت ابو سعید رضی اللہ تعالیٰ عنہ زیادہ عمری والے اس نے یم کرن عرض کہ حضرت نبی پاک علیہ السلام فرمو یم تر عمل یمس مز آسن یمس مز یم تر صفات آسن سو انسان گو جنتس مز داخل عقل طیب حلال روزی استعمال کریں کیاز قرآن پاک شو فرماون کہ اے میں انبیاء اے میں رسولو تو اے جو حلال روزی استعمال کرن وعملو صالحہ بے جو نیک عمل کرن. مفسرین فرماون کہ اگر اس معاشر صحیح اس کرن اگر معاشر اصلاح اس درکار اس تیل جو گنڈک چیز اس عقل طیب استعمال کرن یل انسان اس حلال غذا اس یڑ مز یہ حلال غذا کھینچ امس نیک عمالن کن اگر حرام غذا اسس نیک عمل تو حرام غذا ہیکن پانوے جمع گسید کی گنڈک نقصان کہ سن دعا گسن قبول قبول ہی گسنس چاہے کوتا تی انسان آسے محتاج یمس کوتا حالت آسے بگڑے مز یعنی قابل رحم آسے حدیث اس مز اللہ پاک فرمان آخ بند چھ یون امس چھ آسن زبردست حالت خراب گمز مصیبت زد چھ آسن دنیا والے چھ آسن یل ترومت خست حال چھ آسن فرمو کی چھ دعا کرن یا ربی یا ربی یا اللہ میں فریاد بوز یا اللہ میں فریاد بوز اللہ پاک فرمان ملبسو حرام میں نے بند چون لباس حرام اس لباس چ لگی تو حرام پوسن اونمت مشربو حرام چون غذا چ حرام اس یڑ مز غذا یہ حرام چ فاین یستجاب چون دعا کت پوٹ کر بو قبول چون فریاد کت پوٹ بوز بو اس لیے شیل انسانز عقل حلال اس یڑ مز یا اس کھون حلال تو یہ انسان چ نیک اعمال پر کھڑا روزن اس اس وشن کہ معاشر چ بگڑیومت حلال چھن تمیز کیاز رسول اکرم صلی اللہ علیہ وسلم فرموک صحابہ اخ زمان واتی فرموک انسان آس نہ سوچن کی کہ یہ حلال چیز چھا یہ حرام چیز چھا تم آسن دپن بس دنیا گوس اس نے جمع گسن
اسہِ گوٚژھ مال حٲصِل گژھُن، اسہِ گژھِ عہدٕ وٲلۍ بَنٕنۍ، اسہِ گژھِ دولت وٲلۍ بَنٕنۍ، اسہِ گژھِ اہلِ ثروت بَنٕنۍ، یہِ آسہِ نہٕ فِکِر کینٛہہ یُس یہِ مال مےٚ نِش ووت یہِ حلال چھا یا حرام چھا. کیٛازِ صحابَن منٛز اوس جُستجوٗ، پانہٕ ٲسۍ خۄد حضرت رسول اکرم صلی اللہ علیہ وسلم جُستجوٗ کران کہِ یہِ مال یُس چھُ یہِ چھا حلال کِنہٕ حرام چھُ. رِوایتن منٛز چھُ آمُت حضرت عایشہ صدیٖقہ فرماوان رضی اللہ تعالیٰ عنہا فرماوان کہِ اکہِ دۄہ آیہِ ژیٖرۍ حضرت رسول اکرم صلی اللہ علیہ وسلم گرٕ، یِتھُے ژیٖرۍ آیہِ فرموکھ کہِ قدمے مُبارک ترٛووُکھ پنٕنِس حجرے پاکس منٛز، حجرے عایشاہس منٛز، فرموکھ کہِ تلہٕ پیٚو اکھ خٔزٕر دان، کھورس تل گوٚو خٔزٕر حظ خٔزٕر اکھ، فرموکھ یہِ تُلُکھ، یہِ کوٚرُکھ صاف تہٕ یہِ کوٚرُکھ تناوُل، تناوُل مۄکلووُکھ کٔرِتھ، فرموکھ کہِ بہٕ چھَس وٕچھان راتس چھِ رسول اکرم صلی اللہ علیہ وسلم لڑِ پھِرِنۍ دِوان، اورٕ یورٕ کروٹ چھِ بدلان، آرام آو نہٕ. صُبحن یِتھُے ہُشیار گٔے مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کیازِ کوٚروٕ نہٕ آز آرام کینٛہہ، تُہۍ ٲسِو لڑِ پھِرِنۍ دِوان اورٕ یور، کیاہ وجہ اوس، تکلیٖف اوس حظ کُنہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ حضرتو فرموکھ کُس عایشہ، تکلیٖف اوسُم نہٕ کُنہِ کینٛہہ، راتس آیو ژیٖرۍ گرٕ، اتہِ وٕچھُم کہِ خٔزٕر دان گوٚم تلکٕے، مےٚ دوٚپ یہِ گژھِ زایہِ، یہِ تُجِم تُہۍ کھیوٚمُے، مےٚ دوٚپ خۄداے سٕنٛز نعمت گژھِ زایہِ. اس لیے چھُ سُنت کہِ مُفسری محدثیٖن فرماوان کہِ خۄداے سٕنٛز نعمت اگر زایہِ گژھِ تمہِ کھۄتہٕ بہتر سُہ استعمال کرُن، کانٛہہ چیٖز وٕچھُن سُہ تُلہِ تہٕ کھیٚیہِ، خۄداے سٕنٛز نعمت گٔژھ نہٕ ضایہِ گژھٕنۍ، أسۍ چھِ بے شُمار نعمتہٕ ضایہِ ژھٕنان کٔرِتھ، اس لیے گژھِ خۄداے سٕنٛدۍ أکِس أکِس نعمتس قدٕر کرٕنۍ، کیازِ خۄداے سٕنٛدۍ نعمتن مُتعلِق گژھِ پرٛژھگٲر. لتُس الُن نہ یو مہ عیٖدیٖن انِن نعیٖم، اللہ پاک فرمو وۄنۍ پرٛژھو نعمتن مُتعلِق، یہِ آب چھُ خۄداے سٕنٛز نعمت. اس لیے چھِ فُقہاے کِرام وَنان اگر انسان آب وضوٗ کرنہِ گژھِ، آب کرِ تیُتھُے استعمال یوٗتاہ أمِس درکار چھُ. انسان چھُ وضوٗ کران، نلکہٕ چھُ آسان یلے، کوٗتاہ آب چھُ گژھان ضایہِ، اسہِ چھنہٕ امِچ فِکِر. یہِ ؤنِو تِمن لُکن یِمن نہٕ آبٕے مۄیسر چھُ، یِمن نہٕ چٮ۪نہٕ خٲطرٕ چھُ، تہٕ اس لیے چھُ آب تیُتھُے استعمال کرُن ییٖژاہ ہن درکار چھُ. انسان چھُ وضوٗ کران، اتھٕ پٹھرٲیِن، کوٚرُن نلکہٕ بنٛد، بُتھ چھُلُن تہٕ کوٚرُن نلکہٕ بنٛد، یا تھایہِ تلکن جگ لٲگِتھ، سُہ چھُ آب تہِ گوٚژھ نہٕ ضایہِ گژھُن، کٕہٕنۍ نعمت گٔژھ نہٕ خۄداے سٕنٛز ضایہِ گژھٕنۍ. سانٮ۪ن بُزرگن اوس یہِ مِزاج. حضرت میاض جی دیوبندی رحمتہ اللہ علیہس نِش گٔے حضرت مفتی شفیع صٲب، مفتی شفیع صٲب ٲسۍ مفتی اعظم پاکستانٕکۍ، یِمو معارف القرآن چھُ لیوٗکھمُت. یِتھُے اور گٔے حضرتن نِش، تِمو کوٚرُکھ دعوت، تِمو دِتُکھ بتہٕ کالچن، بتہٕ مۄکلووُکھ کھٮ۪تھ. حضرت مفتی شفیع صٲبن دوٚپ یِم چھِ بڑیو منٛز زِٹھیو منٛز، اس لیے سموٹ تِمو پانے دسترخان، وُٹُکھ سُہ دسترخان، مۄکلووُکھ ؤٹِتھ، درٛایہِ. حضرت فرموس میاجی ین، فرموس مفتی شفیع ژٕ کوٚت درٛاوُکھ؟ دوٚپمَس حضرت دسترخان دٕنہٕ ہا بہٕ. دوٚپمَس ژےٚ چھُنا ہیٚچھمُت کٲنٛسہِ نِش دسترخان دٕنُن؟ تگان چھُ یا دسترخان دٕنُن؟ ونان کٔمِس چھُ یہِ؟ مفتی اعظم پاکستان مفتی شفیع صٲب رحمتہ اللہ، فرماوان چھُ ژےٚ چھُ تۄہہِ ہیٚچھمُت کُنہِ جایہِ دسترخان؟ دوٚپمَس حضرت یتھ کیاہ چھُ ہیٚچھنٕچ ضروٗرت سارنٕے، یتھ کیاہ چھُ کرُن، یہِ چھُ تُلُن تہٕ دٕنُن؟ دوٚپمَس نہ، اَن یوٚت دسترخان، ژےٚ تگی نہٕ دٕنُن، اوٚنُکھ دسترخان. حضرت فرمان مُژروُکھ دسترخان، دسترخان مُژروُکھ تہٕ یِم ژۄچہِ ٹُکُر نٮ۪برٕ چھِ ژۄچہِ کھٮ۪وان، فرمووُکھ یِم بٔڑۍ ژۄچہِ پیٖنٛتۍ ٲسۍ تِم تھٲیِکھ الگ کٔرِتھ، یِم لٔکٕٹۍ لٔکٕٹۍ ذرات ٲسۍ تِم تھٲیِکھ الگ کٔرِتھ، أڑجہِ تھایَکھ الگ کٔرِتھ، بیٛاکھ جِنٕس تھوٚوُکھ اَکہِ سایڈٕ الگ کٔرِتھ. پوٚتُس مُفتی شفیع، دوٚپمَس یِم بٔڑۍ ژۄچہِ ٹُکرٕ یِم چھِ ترٛاوٕنۍ فلٲنی جایہِ، اَتھ کھٮ۪ن پٔرِندٕ، یہِ چھُ پٔرِندَن ہُنٛد غذا. پوٚتُس یَکھ یِم لٔکٕٹۍ لٔکٕٹۍ یِم پیٖنٛتۍ چھِ یِم ذرات چھِ، فلٲنی جایہِ چھُ رین ہُنٛد اول، یہِ چھُ تَتھٮ۪ن ترٛاوُن، یہِ چھُ رین ہُنٛد غذا. یِم أڑجہِ چھِ ترٛاونہِ فلٲنی جایہِ، یِم کھٮ۪ن ہوٗنۍ، یَکھ چھُ ترٛاوُن فلٲنی جایہِ. گوٚو ژورَن مخلوٗقاتَن ہُنٛد غذا ژھٕنیو ضایہِ کٔرِتھ، ژےٚ چھُ یَتھ تَگان دَسترخان وَٹُن؟ بیٚیہِ اوسُکھ دَپان مےٚ چھُ دَستہٕ، اَتھ کیٛاہ چھُ کَرُن؟ تہٕ یِم بُزرگ ٲسۍ کَران کَمَن قدٕر حظ، یَتھ نہٕ أسۍ کانٛہہ اہمیت چھِ دِوان. اَسہِ چھِ ژھٕنان بے شُمار خۄداے سٕنٛز نعمتہٕ ضایہِ کٔرِتھ، اَسہِ چھُنہٕ قدرٕے کانٛہہ کہِ یہِ نعمت کِتھ پٲٹھۍ وٲژ نہٕ مےٚ تامَتھ. تہٕ اس لیے فرموکھ حضرت رسول اکرم صلی اللہ علیہ وسلم، فرموس عایشہ سُہ تُل مےٚ، سُہ کوٚر مےٚ تناوُل، مےٚ دوٚپ خۄداے سٕنٛز نعمت گٔژھ نہٕ ضایہِ گژھٕنۍ. اس لیے چھُ سُنت یُس چیٖز ضایہِ گژھِ بہتر چھُ تناوُل کرُن سُہ، اگر سُہ حلال تہٕ طیب اوس، یہِ چھُ سُنت رسول اکرم صلی اللہ علیہ وسلم. فرموس عایشہ یِتھُے پتہٕ مےٚ کھیوٚو سُہ، پتہٕ آو مےٚ فوراً خیال ذہنس منٛز، مےٚ دوٚپ یُس یہِ خٔزٕر اوس خبر یہِ ما اوس صدقُک، کیازِ کُنہِ ساتہٕ اوس صدقُک کانٛہہ چیٖز تہِ آسان گرِ تقسیٖم کرنہٕ خٲطرٕ، مےٚ دوٚپ یہِ ما چھُ صدقُک خٔزٕر. اس لیے روٗدُس راتس بےٚ قرار، بہٕ اوسُس أتھۍ جُستجوٗوَس منٛز، خبر صدقُک غذا ما ووت مےٚ جسمس منٛز، أمۍ دِتُم نہٕ نِندٕر کرنہٕ، امی چیٖزن ژھٕنُس بےٚ قرار کٔرِتھ. یہِ اوس حضرت رسول پاک صلی اللہ علیہ وسلم. حضرت ابو بکر صدیٖق رضی اللہ تعالیٰ سُنٛد مُتعلِق چھُ آمُت، ابو بکر صدیٖق رضی اللہ عنہ ٲسۍ غلام، ابتِدٲیی دورس منٛز غلام ٲسۍ واریاہ زیادٕ، کینٛہہ غلام ٲسۍ خراجی غلام، یعنی کٲنٛسہِ انسانس چھُ بے شُمار غلام آسان، کٲنٛسہِ چھُ کم آسان، سُہ چھُ تٔمِس خدمتس لاگان، ییٚمِس دپان ژےٚ چھُے باغس منٛز گژھُن، ییٚمِس دپان ژےٚ چھی گرِچ کٲم کرٕنۍ، ییٚمِس دپان ژےٚ چھُے اوٗنٛٹٮ۪ن سۭتۍ روزُن، فلٲنی غلامس ونان ژےٚ چھے میٲنۍ خدمت کرٕنۍ. پتہٕ چھِ کینٛہہ غلام بچن کٲنٛسہِ، تِمن چھنہٕ کانٛہہ کٲم آسان، سارے کامہِ کرکھ تقسیٖم، ییٚمِس دوٚپُکھ ژےٚ چھی باغٕچ کٲم، ژےٚ چھی گُپنن ہٕنٛز کٲم، ژےٚ چھے
اونٹن ہز کام ٹھے چھ مین خدمت کرن ٹھے چھ گھر کھین چین تیار کرن کی غلام چھ بچن پتہ مالک کرن کام چھ من دپن تہ ما چھ کان فن تگن غلام ہز دپن ٹے ما چھ کان کام تگن کس فن چھ تگن اگر سہ کر حضرت یہ کام چھ مے تگن اتھے پاٹھی اس ابو بکر صدیق رضی اللہ تعالیٰ اخ غلام اخ ابو بکر صدیقن سارے غلامن کام تقسیم کرمت امس اس کہیں کام امس دپن نیر سا ژٕ گو خراجس پہ خراجی غلامس اس کام یون کرنا سہ اس پن کام کرن اس تمس فن تگہ پتہ اس تمس مالک کرن اجرت متعین ژٕ دہس کیا کریک شامن چھ مے یتہ پونسہ دین یہ اس خراجی یہ غلام گو اک دو اس نژن علاقن پن کام کرنے یتھے یہ گو یاو اک دوڑ کھین چین ہیتھ کھین چین اون تھوڑا بہت اون حضرت صدیق اکبر رضی اللہ تعالیٰ بروٹ کن یتھے بروٹ کن کھین چین واتن حضرت ابو بکر صدیقن تل جلدی تو لوگ تناول کر اخ لکم یتھے کھوک اے غلام و دپس حضرت تھی نئی پرسوئی مے تھی ہر روز مے پرسن غلام یہ حلال کن یہ حرام یہ کت اونت یہ کت پونس اس یہ غذا کت اس حضرت تھی نئی پرسوئی آز وجہ کیا اس ابو بکر صدیقن فرمس غلام آز گئی چور دہ فاقے بہس بشوت تو اتنا رودم خیال مے سن جلدی تناول کرت دس یہ کتنے انوت ثے پھس حضرت بہس زمانے جہلیت مز یہ اسلام کورمت قبول بہس زمانے جہلیت مز کہانت کران ات وچن یہ حرام مز یہ حرام چاہے اس زمانے جہلیت مز یا آز استن ہر دورس مجھے حرام یہ ات وچن ات وچن کی حضور پاک علیہ السلام فرمو من اتا ساحرن اس انسان ات وچن والس نش گو فقط کفر بما انزل علی محمد تم انسان کور تہ دینس سی کفر تہ دینس کور انکار اس دین ہے ہائے حضرت رسول اکرم صلی اللہ علیہ وسلم اس لیے ات وچن جائز تمہن چھ پن تقدیر اتھی ون تو سون کی ایک اتھی آز حضرت تھانوی علیہ رحمٰ سز خانقاہ نبر کن اخ نفر دپ بس ات وچن بس تقدیر ونان لکن بس ون کہ آئندہ کم حالات یہ وی تمس اصلاح کریں حضرت تھانوی علیہ رحمٰ مجدد زمانہ تمہن اس اللہ پاکن صلاحیت دزمت تمو دمو دس حضرت مریدو حضرت نبر کن نفر اخ یہ ون بس آئندہ حالات ون بس کہانت کران حضرت فرمو ان خانقاہ مز یہ وچ مون تقدیر یہ یتھے اندر ثونک حضرت فرمس بہ مس کیا کر حضرت بس ات وچن اچھا ام ذریعہ کیا دس مے آئندہ حالات تران فکر حضرت ان لوٹ دس ون سا یہ پانچ منٹ بعد بر سا یہ کلس چینس پہ کن نبر سی مس ام سی وسنیا پوزار ام لوڑ سن کہین ون سہ گو حقہ بکا اگر ون اوا برس تو اگر ون نت مس کیا ڈونگ لاگن یہ بہرحال اس لیے گھن ات کارس من وسن آج مستورات گھن اللہ پکر رحم آز آج سائش کر یہ مسلمان گھن دین نش دور گھن گوش اعتقاد ختم گھن ان گھ خدا سند ذاتس پہ یقین ختم گھن آئی واریاہ چیز وچو سا اتھ وائیں فلانی چیز کرو فلانی کن لگو ام سی چیز جائز شری اعتبار جائز صدیق اکبر فرمس یہ کت انوت فرمس حضرت بہت کہانت کران یہ تم کوئی ابو بکر صدیقن فرموس اس خدا سند بند ٹے بہ ہلاک سنتس کرت ٹے حرام غذا میس یڑ مز وولت صدیق اکبرن کور انگول وائیں یہ گوس واپس ٹور دہ کھیمت غذا اخ لکم یہ کت نیر واپس آج واریاہ کوشش یہ واپس کھسن یہ غذا کی اخ صحابی رسول آو صلی اللہ علیہ وسلم فرمس حضرت کیا کر یم سنس بہ مصیبتس لگت یم کھانو حرام لکم ووت بون کن فرمس یہ کوشش کران یہ نبر نیران کی بس حضرت یہ نیر نت پہ کی تھی چھو فاقہ یہ کت نیر یہ غذا نبر وی بس تھی کرو کم وشن تریش چیو تھی گرم پہم تز تریش اور میاد کرو بالکل فل پور کرو میاد تریش ست پہ دیو انگل شاید ما کھسی واپس صدیق اکبر رضی اللہ تعالیٰ کر کم چوک تریش فل میاد کورک پتہ کورک انگول واریاہ سختی سان درائی نبر یہ لکم ام صحابین فرمس حضرت تھی یہ لکمس پہ کن پن جانے عزیز ختم کرو تہذ زندگی گیا ختم صدیق اکبر فر ایک عجیب جملہ یہ صحابی دس اگر زو تہ نیر ہم ات لکمس ست البتہ گوار اسم زو دن یہ لکم اندر تھون اسم نہ گوار کی یم عقلے حلال کی عادی اسے اس اللہ پاکن نوائز مت دماز معاشرہ اس صحیح اخلاقیات اس صحیح گرک بوز اس صحیح بچے اس فرما بردار آج یوتا حرام اندر وزن تیوتا سے اللہ پاک بگڑاون ماحول بگڑیو حضرت میاں جی فرما رحمۃ اللہ علیہ فرمو کہ اک دو گو میں مشکوک اخ لکم یڑ مز مشکوک مطلب گو یہ اس نا حرام شک اس حلال چھا کن حرام چھ واضح اس نا حرام کیا اخ مشکوک لکو گو میں یڑ مز فرمو ژتجیہن دہن رود میں یہ تقاض بہس دپان ژتجیہن دہن یوتا تھجہ پائک ولی فرمو ژتجیہن دہن رود میں یہ تقاض کہ بہ رٹان کان مستورات اور تمس سر غلط کم اک مشکوک لکمن یمس وی حرام ہوتا اس یڑ مز یمن بچن حرام ہوتا اس کھانا سودک بینکک غلط کاروبارک
ییٚلہِ تِمن منٛز یہِ وۄتھِ نٮ۪برٕ بٔڑۍ بِگڑِ نا معاشرات، تٔمۍ سُنٛد شہوت اُبرِ، سُہ کرِ تِم کامہِ اللہ پاک رحم یِم نہٕ پَتہٕ اِنسان کَرن گوار وٕچھنَس. حیا مۄکلیو، شرم مۄکلے، یہِ سورُے مۄکلیو. وجہ کیاہ چھُ؟ گۄڈنِچ بُنیٲدی وجہ چھُ کہِ سون یُس غذا چھُ یہِ چھُنہٕ صحیح، یہِ چھُنہٕ صحیح کینٛہہ. کیازِ غذاہَس منٛز چھُ اَثر، خُشبوٗوَن منٛز چھُ اَثر. اَمریٖکاہن بَنٲے خُشبوٗ، وۄنۍ خُشبوٗ کیاہ بَنووُکھ؟ کہِ اَگر اکھ مَرد اِستعمال کَرِ سۄ خُشبوٗ، اَگر مَستوٗرات سوٗنٛگہِ سۄ، مَستوٗراتَس تَمیُک مُشُک یی، وۄنۍ فوراً گژھِ أمِس کُن سۄ مٲیِل. یہِ چھُ اَتھ منٛز. اور مَستوٗرات اَگر سۄ خُشبوٗ اِستعمال کَرن، مَرٕد اَگر سوٗنٛگن، فوراً گژھِ نہٕ أمِس کُن مٲیِل. غذاہَس منٛز آیہِ یِم چیٖز لگاونہٕ، شہوت اُبرے اِنسان ہٕنٛز، اِسلیے چھِ یِمن چیٖزن منٛز اَثرات. اِسلیے گژھِ اِنسان اقلیت طیبُک پابنٛد آسُن، سوٗدُک نہٕ کینٛہہ. سوٗدَس مُتعلِق کۭژاہ وعیٖد فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم. زٕ گۄناہ چھِ شریعتس منٛز، یِتھۍ گۄناہ چھِنہٕ بٔڑۍ. مُلا علی قاری علیہ رحمہ چھِ فرماوان شرح مشکاتس منٛز، مِلقاتن فرموکھ کہِ زٕ گۄناہ چھِ تیٖتیٛاہ بٔڑۍ شریعتٕکۍ، اَمہِ کھۄتہٕ بٔڑ وعیٖد چھَنہٕ کُنہِ گۄناہَس پٮ۪ٹھ آمٕژ کینٛہہ. گۄڈنیُک گۄناہ یُس اِنسان سوٗد اِستعمال کَرِ، یا سوٗدَس مُتعلِق چھُ یُس اِنسان سوٗد کَرِ اِستعمال، فرموکھ فَأذَنُوا بِحَرْبٍ مِنَ اللّٰهِ وَرَسُولِهِ، سُہ روٗزِن تیار خۄدایَس تہٕ خۄداے سٕنٛدِس نبی سۭتۍ جنٛگ کَرنہٕ خٲطرٕ. ییٖژاہ سخت وعیٖد چھِ سوٗدَس پٮ۪ٹھ. دوٚیِم گۄناہ یِم علماہَن تہٕ اولیاہَن ستایَن، لیٚکھ آسن تِمن کَڑان، تکلیٖف آسنَکھ واتناوان، من آدنی ولیَن فقط آدن تُہ بِل حرب، یُس میٲنِس کٲنٛسہِ دوستَس، میٲنِس کٲنٛسہِ خاص بنٛدَس ستایہِ، ووٚنکھ تٔمِس سۭتۍ چھُ میون اعلانِ جنٛگ. فقط آدن تُہ بِل حرب، تٔمِس سۭتۍ چھُس بہٕ اعلانِ جنٛگ کَران. اَمیُک مطلب کیاہ گوٚو؟ مُلا علی قاری علیہ رحمہ فرماوان یہِ جنٛگُک مطلب کیاہ گوٚو؟ ووٚنکھ نعوذ باللہ من ذالک، اَکہِ سایڈٕ چھُ بنٛدٕ، بیٚیہِ سایڈٕ چھُ خۄدا صٲب دوٚپمُت وَلہٕ سا کَر کُشتی کَرو نعوذ باللہ من. اور ییٚلہِ جنٛگ چھِ کَران پانہٕ ؤنۍ زٕ دُشمَن، یورٕ تہٕ یورٕ جنٛگ کَرن، یا اکھ چھُ دَپان کہِ ییٚمہِ سُنٛد قۭمتی پوٗنٛجی چھِنہٕ بہٕ، یہِ چھُ دَپان ییٚمہِ سُنٛد پوٗنٛجی ژھٕنہٕ بہٕ برباد، یعنی قۭمتی چیٖز چھُنہ آسان بہٕ کَرٕ ہلاک أمۍ سُنٛد. فرموکھ ییٚمِس اِنسان سُنٛد اَکہِ سایڈٕ چھُ خۄداے تہٕ خۄداے سُنٛد رسوٗل، بیٚیہِ سایڈٕ چھُ یہِ نفر یُس سوٗدی لین دین چھُ کَران، یُس سوٗدی تِجارت چھُ کَران، گویا کہِ چھُ دعوت دِوان خۄدایَس، یا اللہ وَلہٕ بہٕ چھُس تیار جنٛگ کَرنہٕ خٲطرٕ. یہِ چھُنہ وَنان برزبانی حال چھُ یی وَنان یہِ حظ، یعنی یہِ چھُنہٕ کھوژان دھمکِیَن، یہِ چھُ دَپان نہ مےٚ کیاہ پَرواے چھُ اَمہِ سۭتۍ کیاہ گژھِ سوٗد کھٮ۪نہٕ سۭتۍ، مےٚ چھِ پونٛسہٕ جمع کَرٕنۍ، مےٚ چھُ تِجارت بَڑاوُن، مےٚ چھِ اولاد ہٕنٛز پَرناوٕنۍ یِم، اِسلیے چھُ مےٚ بیٚنٛکَس سۭتۍ تہِ تعلُق تھاوُن، مےٚ چھُ سوٗدَس سۭتۍ تہِ تعلُق تھاوُن. اِسلیے چھُ نعوذ باللہ یہِ وَنان برزبانی حال کہِ یا اللہ مےٚ چھَنہٕ کٕہٕنۍ پَرواے، ژٕ ہیٚکَکھ نہٕ میون کِہیٖنۍ بِگٲڑِتھ، بہٕ چھُس چانہِ کھۄتہٕ مضبوٗط، وَلہٕ کَر مےٚ سۭتۍ جنٛگ. اور فرمکھ ییٚلہِ زٕ پانہٕ ؤنۍ جنٛگ چھِ کَران، یہِ چھُ دَپان بہٕ چھِنہٕ أمۍ سٕنٛز قۭمتی پوٗنٛجی، یہِ چھُ دَپان بہٕ چھِنہٕ أمۍ سٕنٛز قۭمتی پوٗنٛجی. اور مُسلمانَس چھِ ساروی کھۄتہٕ بٔڑ پوٗنٛجی ایٖمان. فرموکھ کہِ واریاہَن سوٗد کھارنا وٕچھنہٕ کہِ مرنہٕ وِزِ گوٚو نہٕ تِمن کلمے نصیٖب، بے ایٖمان گٔے تَمہِ ساتہٕ تہِ. کیازِ اللہ پاک ییٚلہِ دَپان جنٛگ، اَمیُک مطلب کیاہ گوٚو جنٛگُک؟ کہِ قۭمتی چیٖز دِمَے نہٕ بہٕ کینٛہہ، قۭمتی چیٖز چھِنَے واپَس بہٕ. اسلیے چھِ گۄڈنِچ خباست. اسلیے گوٚژھ نہٕ یِمن چیٖزن منٛز اِنسان اوس نہٕ کَمٕے کھیٚیِن چھُنہٕ ضروٗری کینٛہہ. اِسلیے کَرکھ یَتھ دورَس مُتعلِق پیش، فرمُکھ صحابا اکھ دور یی، لُکھ آسن دَپان بَس مال گوٚژھ جمع گژھُن، بہٕ گوٚژھُس مالدار بَنُن، میٲنۍ اولاد گژھن کُنہِ لَگٕنۍ، آسہِ یِمن پَرناوان تہِ سوٗدی پونٛسو سۭتۍ، أمۍ سُنٛد غذا تہِ سوٗدُک پونٛسہٕ، حرام پونٛسہٕ، مٔکٕرۍ پونٛسہٕ، اللہ پاک رحم. آز چھُ مُسلمانن یِم تِمن بَس پونٛسہٕ گژھن جمع گژھُن، أڑۍ بدنصیٖب لُکھ یِمو پَنٕنہِ گرٕ واجنہِ کٕنِکھ حظ، دوٚپُکھ بَس پونٛسہٕ، دوٚپُکھ فلٲنی ژٕ نِن ییٖتِس ٹایمَس یہِ، دۄن دۄہن ترٛٮ۪ن دۄہن گٔیی ژےٚ، 10,000 دِزِ مےٚ تہٕ بَس نیرنہِ، اَڑیو کُنہِ پَنٕنہِ کورِ. فرمُکھ صحابا کُنی پَرواے روزِ نہٕ، بَس پَرواے آسہِ کہِ پونٛسہٕ گژھِ جمع گژھُن. حالانکہِ صحابی کِرام ییٚلہِ بوزان آسن یِم حالات، ییٚلہِ یِم پیشَنٹ گوٚو آسن بوزان، تِم آسن صحابی کِرام حٲران گژھان کہِ کیٛاہ یِتھۍ لُکھ تہِ یِنا، یِم دُنیاہَس یورَے دیُت دَکہٕ، دیُت نا صحابی کِرامو حظ. حضرت صہیب رومی رضی اللہ تعالیٰ چھِنہٕ تِمن ہجرت دِژٕکھ کَرنہٕ کینٛہہ مدیٖنہِ طیبہ، تِمو اوس مال کَمومُت مکہ شریٖفَس منٛز، بٔڑۍ مالدار حظ بنیمٕتۍ، مُشرِقیٖنے مکہ رُکو دوٚپمَس صہیب اورٕ آیوکھ ننٛگَے ژٕ روٗم پٮ۪ٹھ، وۄنۍ کموتھ مال، وۄنۍ گژھِ کیٛاہ یہِ مدیٖنہِ طیبہ ہٮ۪تھ؟ فرموس بَس یہِ مال گوٚو سورُے تُہۍ، بَس زوٗوٕے ہوت بخشوٗ مےٚ، مےٚ ترٛٲیِو تُہۍ زوٗوٕے ہوت ییٚلہِ بہٕ گژھٕ حضرت رسول اکرم صلی اللہ علیہ وسلمَس نِش. قۄرانہِ پاکن کٔر آیت نظر، فرموکھ دِیِو کٲژاہ لُکن کُن نظر، کینٛہہ لُکھ چھِ، کینٛہہ میٲنۍ بنٛد چھِ، یِم پَنُن زوٗ چھِ ہٮ۪وان مٔلۍ خۄداے سٕنٛز رضا موٗجوٗب، پَنُن مال کوٚرُکھ قۄربان، پَنُن جان کوٚرُکھ قۄربان، بَس خۄداے سٕنٛز رضا ترٲوٕکھ نہٕ، تِم کھیٚیَن نہٕ سوٗد حظ. تِم آسن نہٕ حٲرت گژھان کہِ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم وَنان آسن کہِ یِتھۍ لُکھ یِن، تِم لُکھ یِن. فرموکھ صحابا اکھ زمان واتہِ، فرموکھ کہِ مستوٗرات آسن، نِساوُن کاسیاتُن آریات، تِم آسن پَلو لٲگِتھ نٮ۪تھنہِ، تِمن آسن پَلو لٲگِتھ، آسن ننٛگے آسن، ما عیلاتُن مُمیٖلات، لُکن آسن پانَس کُن مٲیِل کَران، روٗسُہُن نہ کاس نِمت البُخت، کَل آسنَکھ زَن آسن اوٗنٛٹٮ۪ن ہِنٛدۍ پھیٚکۍ، ٹھیوٚنٛگ آسن تھاوان مَستَس کھٲلِتھ. فرموکھ لا یجِد نہ جنت، لا یدخُل نہ جنت، یِم مستوٗرات گژھن نہٕ جنتس منٛز دٲخل، ولا یجِد نہ ریٖحا، نہ لَبن یِم جنتٕچ خُشبوٗ تہِ.
مُسنَدِ احمدس منٛز چھِ رِوایت فرمُت کہِ پانٛژن ہَتن ؤرین دوٗر برونٛٹھ چھِ یِوان جنتٕچ خُشبوٗ. وۄنۍ آسن 500 ؤری جنتس تامتھ، امہِ برونٛٹھٕے یہِ خُشبوٗ جنتٕچ. مۄکھ تیوٗتاہ دوٗر یِن یِم تھاونہٕ، جنتٕچ خُشبوٗ تہِ یِن نہٕ لَبن نہٕ کینٛہہ. وۄنۍ نہ ریحل جنت یوٗ جدو کدا و کزا، اگر چھِ جنتٕچ خُشبوٗ واریاہ دوٗرِ پٮ۪ٹھ یِوان، تِمُک صحابہ تیوٗتاہ دوٗر یِن جنتہٕ نِش تھاونہٕ، یِم یِن نہٕ جنتٕچ خُشبوٗ تہِ سونٛگنہٕ یِوان کینٛہہ. صحابے کرام ییٚلہِ یِم حالات آسن بوزان، تِم کۭتیاہ حٲران آسن گژھان کہِ کیاہ یِژھ مستوٗرات تہِ یی نہ. ییٚلہِ تِم چھِ تِم دورچہِ صحابیت آسن بوزان، تِم آسن حٲران گژھان کہِ اکھ صحابی یُتھُے پردُک حُکُم گوٚو نٲزِل، سۄ ٲس بازرس منٛز، پنٕنۍ بٔچی سوٗز تٔمِس جلدی گژھ گرٕ، میون تتٮ۪ن ژادر، تٔمِس اما جان گرٕ گژھ گرٕ لاگ، تٔمِس نہ تٔمِس حُکُم گوٚو نہ نٲزِل، میون قدم کِتھ پٲٹھۍ کرن گوار وۄنۍ پردٕ روٚستُے پکنس، کیازِ قۄرانہِ پکنہٕ یُد نی نا علی ہِہِن نہ مِن جلابی بہِ ہِن نہ، یِمن مستوٗراتن ؤنِو کہِ یِم آسن پنُن پان چھُپاوان ژادرن منٛز. تِم ییٚلہِ آسن بوزان کہِ مستوٗرات پکہِ نہ ننگے، ییٚلہِ صحابہ آسن بوزان، أکِس صحابیس مُتعلِق چھُ لیٖکھِتھ کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ مسجد نبویس منٛز خُطبہٕ دِوان، مسجد نبویس منٛز ٲسۍ کینٛہہ صحابہ کھڑا گٔمٕتۍ، حضوٗرو فرموس تشریٖف تھٲیِو تشریٖف تھٲیِو، اجلیٖسو اجلیٖسو پتھر بِہِو. اکھ صحابی رسول شاید حضرت سعد بن وقاص، تِمو اوس اکھ زنٛگ ژٲنمٕژ مسجد پاکس انٛدر، دلہیز یُس چھُ آسان چوکٹ حظ مسجد پاکٕچ، اکھ زنٛگ ٲس انٛدر بیاکھ زنٛگ ٲس نٮ۪بر، سُہ گوٚو أتھی کھٹ کٔرِتھ بِہِتھ، أتھی گٔے بِہِتھ. رسول پاک علیہ السلام فرمس عمر واپس یوٗرۍ وَل، یُتھُے طلب کٔرِکھ اَدوَے تھوٚد تِم، فرمس ژےٚ نَے اوسُے حُکُم کینٛہہ، مےٚ کَریوٕے نہٕ ژےٚ حُکُم کینٛہہ، مےٚ دَپیٛاو یِم مسجد پاکس منٛز صحابہ کھڑا چھِ تِمن وَنیو مےٚ تُہۍ بِہِو، ژےٚ اوسُے نہٕ حُکُم کینٛہہ، ژےٚ اوسُے انٛدر اَژُن، أنٛدرٕ کَنۍ اوسُے پتھر بِہُن. فرمس یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ مےٚ تُہنٛز آواز کَنن تا ووت اجلیٖسو پتھر بِہِو، فرمس میٲنۍ قدم کِتھ پٲٹھۍ کَرِہن گوار کہِ یِم پَکہِ ہن اَمہِ پتہٕ تہِ. یِم ٲسۍ صحابی رسول، ییٚلہِ تِم بوزان آسن کہِ یِتھۍ لُکھ یِن، تِم آسن نہٕ حٲرت زد گژھان حظ، تِم آسن گژھان پتہٕ، تِم آسن دَپان کیاہ واقعی یی نہ یِتھۍ لُکھ تہِ حظ، کیاہ مستوٗرات تہِ آسہِ نہٕ. فرمُکھ کہِ جوان یِن، تِم گژھن فاسِق بَنن، تِم سرکش گژھن مستوٗرات، بازرن آسن نژان. حظ صحابی رسول کَتہِ آسہٕ أنٛدرٕ کَنۍ آسان. عایشہ صدیٖقہ فرمان پردٕ گوٚو اصلی پردٕ، پردٕ چھُنہٕ یہِ کینٛہہ کہِ مرد وٕچھ نہٕ مےٚ کینٛہہ، مرد وٕچھ نہٕ مستوٗراتن، یہِ گوٚو نہٕ پردٕ کینٛہہ. پردٕ گوٚو کہِ أسۍ تہِ وٕچھو نہٕ کانٛہہ مرد کینٛہہ، نہ گژھِ اَسہِ مردٕے وٕچھُن، نہ گژھِ أسی مردس وٕچھِنۍ، پردٕ اوس. تِم صحابیت آسن نہٕ حٲران گژھان کیٛاہ مستوٗرات بَنہِ نہ بادٕچ زیٖنت، کیٛاہ مستوٗرات تہِ آسن ننٛگے پکان، کیٛاہ مستوٗراتن آسن غٲر مردن سۭتۍ تعلُقات تھاوان، تِم آسن حٲران گژھان. تِم اسلام من اقل طیبن، یُس انسان حلال روزی استعمال کرِ، حلال روزی استعمال کرِ، گۄڈنِچ عمل، دوٚیِم وعمیل فی سُنتن، یُس سُنتن پٮ۪ٹھ عمل کرِ، ہر کُنہِ چیٖزس منٛز سُنتن پٮ۪ٹھ عمل، أمۍ سُنٛد وۄتھُن سُنت مُطابق، أمۍ سُنٛد پکُن سُنتہٕ مُطابق، أمۍ سُنٛد کاربار سُنت تہٕ شریعت مُطابق، أمۍ سُنٛد ہر کانٛہہ ادا سُنت مُطابق. صحابن تِم ٲسۍ تلاش کران رسول اکرم حضرت کِتھ پٲٹھۍ ٲسۍ وتھان، یِم صحابی تہِ ٲسۍ کران کوٗشِش یِتھٕے پٲٹھۍ وتھنس، حضرت رسول اکرم صلی اللہ کِتھ پٲٹھۍ ٲسۍ بیٚہوان، یِم ٲسۍ کوٗشِش کران یِتھٕے پٲٹھۍ بیٚہوان. حالانکہِ یِم تِم سُنت یِم نہٕ اپناوٕنۍ ضروٗری ٲسۍ کینٛہہ، یِم نبی پاک علیہ السلام خاص ٲسۍ پنٕنہِ زندگی سۭتۍ، مثلاً نبی پاک علیہ السلام یُس مُبارک کلہٕ اوس، تتھ مُبارک کلس ٲس مستہِ مُبارکس مانٛگ نیران، زُلفے مُبارکن ٲس مانٛگ نیران منٛزس، سۄ ٲس قُدرتی مانٛگ، مطلب گوٚو منٛزس ٲس دُ سایڈس مس روزان اور منٛزس ٲس رُخ آسان سفید حظ. أکۍ صحابی ٲس پے نظر، تِمو وٕچھ کہِ رسول اکرم صلی اللہ علیہ وسلمس چھِ مانٛگ درٛٲمٕژ مستس، تِمو کوٚر بے حد کوٗشِش، دوٚپُکھ نہ بہٕ تہِ تھاوا یِتھٕے پٲٹھۍ مس پنُن، یِتھ پٲٹھۍ مس چھُ حضرت رسول اکرم، کوٗشِش کٔرٕکھ، یہِ روٗد نہٕ کینٛہہ، کیازِ بعض حضراتن چھُ مس آسان تِمن چھُنہٕ نیران مانٛگ کینٛہہ، بے حد کوٗشِش کٔرٕکھ، ییٚلہِ نہٕ کٕہٕنۍ اتھ مستس گوٚو نہٕ، یہِ روٗد نہٕ اورٕ یورٕ کینٛہہ. أمۍ صحابی رسول فرمو کیٛاہ میون کلہٕ آسیا نبی علیہ السلام کلس خلاف، یہِ آسہِ نہٕ تیُتھ کینٛہہ یُتھ نبی علیہ السلام مُبارک کلہٕ اوس. تِمو اوٚن سیٖکھ تژرٲیِتھ، یُتھُے بُرٕ گرم کوٚرُکھ پتہٕ اوٚنُکھ ییٚتہِ پٮ۪ٹھ رٕکھ یوٚت تامَتھ، فرموس کہِ میٲنۍ زندگی آسہِ ہا نبی علیہ السلام، حالانکہِ یِمن منٛز اوس نہٕ ضروٗری عمل کرٕنۍ، یہِ اوس صحابہ نِش. حضرت عبداللہ بن عمر ٲسۍ مشہوٗر سُنتن پٮ۪ٹھ، حضرت ابوبکر صدیٖق رضی اللہ، حضرت عمر فاروق رضی اللہ، یِم ٲسۍ دیوان حضرت رسول اکرم. اس لیے گژھِ انسان سُنتن پٮ۪ٹھ عمل کرُن، ہر کُنہِ سُنتس پٮ۪ٹھ عمل، کیٛاہ سُنتن چھِ اللہ پاکن تھٲومٕژ خصوٗصیت، یا سُنتس چھُ فوراً کھینچان اللہ پاکس کُن. یَتھ فرموکھ یُس اِنسان مےٚ سۭتۍ ٲسۍ محبت کَرُن، مےٚ سۭتۍ ٲسۍ تعلُق پٲدٕ کَرُن، تٔمِس کیٛاہ پَزِ کَرُن؟ فَتَّبِعُونِی يُحْبِبُكُمُ اللّٰهُ، تٔمِس پَزِ میٲنِس محبوٗب سٕنٛز اِتباع کَرٕنۍ، يُحْبِبُكُمُ اللّٰهُ، اللہ پاک کَرِ تٔمِس سۭتۍ محبت. اگر تُہۍ میانیو بنٛدو یہِ یژھان چھُو مےٚ سۭتۍ محبت کَرُن، مےٚ سۭتۍ تعلُق پٲدٕ کَرُن، اَکٲے وَتھ چھو سۄ وَتھ چھو حضرت رسول اکرم صلی اللہ علیہ وسلم، تیٚلہِ گُزٲرِو تِتھٕے پٲٹھۍ زِندگی یِتھ پٲٹھۍ گُزٲرمٕژ چھِ حضرت نبی پاک صلی اللہ علیہ وسلم، یِتھٕے پٲٹھۍ گُزٲرِو، بَس بہٕ تھاوو تۄہہِ سۭتۍ محبت، تُہۍ چھُو نہٕ اورٕ محبت کَرٕنۍ کینٛہہ، بٔلکہِ بٕے بَنو، بٕے کَرو تۄہہِ سۭتۍ محبت. اس لیے چھُ سُنتن
سنتن دنیوی فائدہ تہ اس دنیوی فائدہ موجود کرن کی یت سنٹی کی فکل یخ فائدہ یت طبی اعتبار یخ فائدہ اس لیے اپنا بھی سنت نہ اس موجود اپنا کہ سون ماڈل تو سون نمون حضرت رسول اکرم ات فائدہ استن یا نہ استن مش اپنا مولا کلیم صدیقی صاحب فرمان مولا حکیم کلیم اللہ صاحب فرمو کہ اکہ دعا آو مے نش نفر اخ حضرت بس تنگ دست واریا زیادہ مقروض چھس کروش بے شمار میں حضرت کا عمل ون تو تیس کہ میون قرض گسے ادا گسن مولا کلیم اللہ صاحب فرماون کہ مے سوچ مے دب تمس کر کام یم سات ات پٹھراونی آسہ گسن ات از پٹھراون ز دشوی ات پٹھراون کیاز یہ سنت حضرت رسول اکرم صلی اللہ علیہ وسلم اور بیس تصور کران تمہ سات یہ کہ یہ سنتس پہ عمل کران بس ام موجود ات پٹھراون یم دشوی کہ مین محبوب حضرت رسول اکرم صلی اللہ علیہ وسلم پٹھراون اخ گو عمل تو بیا گو استظار سان عمل کر یم یعنی انسان مسجد باغ من ثاو تو دشن کھور چہ بیا سان استظار سان کہ بس ام موجود ثان دشن کھور کہ چون مو حضرت نبی پاک بس لیٹرین من اچن بس کھوڑ کھور ثان کیا ثان کہ عمل مینس نبی سن عمل تھی آو سمجھ حس بس گرکین ست خوش اخلاقی سان پیش بس گرکین ست اصن تن ام موجود اصن تہ گن مے حکم کورمت نبی پاک صلی اللہ علیہ وسلم گرکین ست آ گئی اخلاق نبرم بیا گئی اندرم اخلاق نبی فرمو ساری کھت بہتر انسان خیر حکم ساری کھت بہتر انسان تم سہ انسان اس پن گرکین خاطر بہتر آس فرمو وانا خیر حکم ساری کھت بہتر چھ یا دنیا مز اس لیے کہ مین نو گھر واجن بیک وقت گواہی دن کہ سون محبوب سون گروول سانہ خاطر بہتر اس لیے گھر اچو مسکرات سان حدیثس من حدیث قدسی من یل گروول تو گھر واجن پانو مسکراون یم ترو اسن یمس کن یم ترو اسن اللہ پاک یمن دون کن وشت مسکراون لک مت تلن پنہ گھر واجن ترو ناسس من فرمک صدقک ثواب میلس کیا میلس آز صدقک ثواب میلس یہ گرچ اندرون خانہ زندگی اسنا پن گھر پانے بگڑت اس بنو جہنم پن گھر پانے اندر اچان گھر واجن دن زن ثا اوڑ جن آئی گھر واجن خاندار دن زن ہمس ہمس ست برابر دی یمس اس کر رعایت سنتن ہز اس کر شریعت رعایت گھر واجن اندر کن سن بالکل مسمز زن ات پہ سو بوت تمن متھت لتھنت پلو تم سن حالانکہ یہ شریعت ست بغاوت کر پہ لازمن کہ سون معاشر روز صحیح سون گھر گھر پریشان پتہ گو مرد یل تم گھر واجن گھر واجن اندر کن وچ ام وی بوتنیا ہش اندر تم وچ نبر کن ساری پورت تم سن اش گئی خراب ام سن دماغ گو خراب ام سن دل گو خراب ام نت تھائی کس نت کس تعلقات قائم اندر کن ما ملو امس رت چیز حس اس لیے معاشر اندر کن گھر واجن خوبصورت روزن منس خاندار سن حقوق پور کریں تمس ست رت پہ پیش یون اور خاندارس حکم کہ ثیز پنہ گھر واجن ست رت پہ سہ گھس نو اور یور کی سہ غیر مردس ست کت کر سہ تمس ست کران کت ٹھیک پہ اخلاق سان سہ دن شاید میونے گھر وول سڑیومت تو مکلیومت یہ وچو یہ گو یمس خراب زندگی ہور گئی ہمس خراب زندگی یل نہ شریعت پابندی کران کی پتہ ہیک نہ سون معاشرہ صحیح روزت پتہ گھر تے پریشان نبر گسو ات پریشان کاروبارس مز پریشان تیل پریشانی پریشانی وچ بہ اس عرض کران کہ تم واقع ہاں مطلب کلیم اللہ صاحب کیا فرمائے سہ ات پٹھراون ام موجب ایسے ات پٹھراون کہ یہ پٹھرومت حضرت رسول اکرم تہندس طریقس پہ عمل وہ کی ٹائم گو سہ آو دوپن حضرت مے تر فکری قرض مکلو سورے قرض مکلو وجہ کیا اس وجہ اس برکت ام سنت اس انسان سنت مطابق عمل کران تمہ اللہ پاک فراونی فراونی دیوان ہر کن چیز اس میں فراونی ام سن زندگی خوشگوار ام سن مرن خوشگوار ام سن زندگی آسان من عمل صالحا منکم من ذکر او انثى اے دنیا کے لوگو اس تم نیک اعمال کرے چاہے سو مرد استن یا مستورات استن دین شریعت پابندی کرن فلنحینہ حیات طیبہ پاکیزہ زندگی کرو ساتا پور سکون زندگی کرو ساتا پور بہار زندگی کرو ساتا پریشان گھس نی غمزد گھس نی خوشی خوشی آرام آرام راحت راحت ام سن شر فرما بردار ام سن گھر واجن فرما بردار یل نافرمانی کرو من اعرضان ذکری فان له معیشت زنکا یل تو ناراض ناراخ نافرمانی کرو یل تو دینس نش پن بت پھرو یل مین شریعت بغاوت کرو فان له معیشت زنکا تیل کر بہ تہذ زندگی تنگ تو تلخ بہمز سنو کر تل تہ کھڑو عذاب پہ تہ والو عذاب تلیم عذاب کیا گو شر بنے نافرمان نہ بچی مانن نہ بچ مانن لکٹ لکٹ شر تسن حتیٰ کہ تہ جانور چھو تہ تابع آسن تم جانور تہ کرو تہ مخالف گڑ تہ بدکن گڑ تہ بدکن یہ نا فرما برداری کران اخ بزرگ فرماون بس خرس سوار گھن کن سات بدکن اور یور
ہورٕ حظ ہورٕ کران وۄنۍ بہٕ چھُس تران فِکرِ کہِ مےٚ چھُ اللہ پاک سٕنٛز نافرمٲنی گٔمٕژ، یہِ گُر کیازِ بِدکیو، یہِ خر کیازِ بِدکیو، ہنٛگ تہٕ منٛگ بِدکہِ نہٕ یہِ، ہنٛگ تہٕ منٛگ کرِ نہٕ شرارت کینٛہہ یوٚتانۍ نہٕ مےٚ گڑبڑ چھُ پنٕنِس پروردِگارس سۭتۍ، اس لیے چھُ تور صلح کرُن. اگر اسہِ پنُن معاملات ٹھیٖک چھِ کرٕنۍ، اگر اسہِ پنُن علاقہٕ ٹھیٖک چھُ کرُن، پنُن گرٕ چھُ ٹھیٖک کرُن، یا دُنیا اعتبار پنٕنۍ حالات ٹھیٖک چھِ کرٕنۍ، تیٚلہِ چھُ ضروٗری اِن کُن تُم آلو نہ اِن کُن تُم ون تُم اُمیٖد. تُہۍ گٔژھِو سربولن چھُو تُہۍ، تُہنٛزٕے چھِ حکوٗمت، تُہۍ دِمو اقتدار، اِن کُن تُم اُمیٖد، مگر شرط چھو تُہۍ چھُو میون فرمابردار. یہِ وٕچھنا دُنیا نا صحابے کرام، یِمن نہٕ کِہینۍ اوس، یِمن تانہٕ ٲسۍ یِمن مُشرِق، ہے یِہوے گوٚوا سُہ نبی یُس وَنان چھُ أسۍ کرو کیسرا کسرا فتح، وٕچھتو وٕنکیٚس چھُکھ نہٕ یٔڑ چھِ گٔنڈِتھ، زٕ زٕ کَنہِ چھِ گٔنڈِتھ، یِمے چھا وَنان کسرا کیسرو کسری خواب وٕچھان حظ. اور وٕچھ دُنیاہن سُہ منظر تہِ، ییٚمہِ ساتہٕ حضرت عمر فاروق سٕنٛدِس دورس منٛز آیہِ کیسرو کسری کنگن آیَن، تَتیُک سورُے تختہٕ پلٹیو، سُہ آو مُسلمانن نِش حظ. اس لیے مگر شرط چھُ، شرط چھُ یِہوے، اگر اسہِ بچُن چھُ وَنان سُہ بُزرگ اکھ حظ حضرت موسیٰ علیٰ نبی علیہ الصلوۃ والسلام، اکھ شخص آو مےٚ حضرت تُہۍ ؤنۍتو مےٚ اگر کانٛہہ تیٖر آسہِ لگاوُن، کانٛہہ دُشمن آسہِ حملہٕ کرُن، سُہ آسہِ تیٖر لگاوُن اورٕ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو بٔچِتھ تَنیو تیٖرو نِش؟ یِم حالات یِوان چھِ دُنیاہس منٛز، یِم کَمہِ ذٔریعہٕ چھِ یِوان حظ؟ ییٚلہِ اللہ پاک یژھان چھُ، حکوٗمت چھِ نافر مُخٲلِف، وجہ کیاہ چھُ، وجہ کیاہ چھُ حظ؟ أسۍ چھِ نافرمان، اَسہِ چھِ تنٛگ کران، مُسلمان چھِ پریشان، وجہ کیاہ چھُ؟ مُسلمان چھِ دیٖن نِش دوٗر گٔمٕتۍ. اس لیے یِم سٲری حالات چھِ آسمان پٮ۪ٹھ وَسان، یِم سٲری حالات چھِ اللہ پاک بناوان حظ، چاہے حالات موافق ٲسِن یِم چھِ اللہ پاک سٕنٛدِ طرفہٕ، مُخٲلِف ٲسِن یِم حالات چھِ اللہ پاک سٕنٛدِ طرفہٕ. اس لیے فرمُت حضرت موسیٰ، اگر اسہِ کٲنٛسہِ تیٖرو نِش آسہِ بچُن، کانٛہہ آسہِ تیٖر لگاوان، تہٕ أسۍ کیاہ کرو، أسۍ کِتھ پٲٹھۍ بچو؟ حضرت موسیٰ علیہ نبی علیہ السلام آیہِ وحی، دوٚپمَس ہے موسیٰ ژٕ وَن یِمن، یُس تۄہہِ تیٖر آسوٕ لگاوان تٔمِس گٔژھِو، تٔمِس کٔرِو نالمُت، کیاہ رٔٹِہوس نالمُت کٔرِو تٔمِس سۭتۍ، یِم تیٖر یِن تِم یِن نہٕ تُہۍ کینٛہہ، تِم گژھن مُخٲلِف سِمت. بلایے تیٖرو کما فلک ہے، چلانے والا شہنشاہ ہے، اسی کے زیر قدم اما ہے، سوائے اس کے مفر نہیں ہے. اگر اسہِ حالات ٹھیٖک چھِ کرٕنۍ، بس تیٚلہِ چھُ تِہنٛدٮ۪ن قدمن منٛز، تیٚلہِ چھِ دیٖنٕچ، تیٚلہِ چھِ شریعتٕچ، تیٚلہِ چھِ سُنتن ہٕنٛز پابندی کرٕنۍ. کیاہ فرموکھ حضرت رسول اکرم صلی اللہ علیہ وسلم، من اقل طیبن، یُس انسان حلال روزی استعمال کرِ، و امیٖلا فی سُنتن، سُنتن پٮ۪ٹھ کرُن عمل، و امیٖن ناس بوایہِ قہوٗ، لُکن واتنو نہٕ تکلیٖف کینٛہہ، راحتٕے راحت، آرامٕے آرام واتنووُن لُکن، امہِ ذٔریعہٕ اوس نہٕ کٲنٛسی تکلیٖف واتان، نہ اَنہِ کلام ذٔریعہٕ، نہ اَنہِ وٕچھنہٕ ذٔریعہٕ، نہ اَنہِ پکنہٕ ذٔریعہٕ، نہ أمۍ سٕنٛدِس ہمسایَس، أمۍ سُنٛد سورُے معاشرَس ٲس خۄش، نہ یہِ واقعی اِنسان چھُ مومِن تہٕ مُسلمان چھُ. فرمُکھ دخل الجنہ، یہِ انسان گوٚو جنتس منٛز دٲخل. اِنشاء اللہ أزکہِ پٮ۪ٹھ اَپناوو یِم ترٛےٚ چیٖز حظ، اِنشاء اللہ.